السلام علیکم دوستو پروگرام کرشی درشنو خصوصی شمار ہیلو کسان ہیت چیز بے ایک لیٹ تو ہندس خدمت سمز حیزر تاہی دل سان تو ہند خوش آمدید کران از کسی ات پروگرام سمز یہ پروگرام چو آک لائیو پروگرام یو زن منکنس براہ راز دور درشن کی اندر سری نگر کی سٹوڈیو آکی پیٹ تو ہندس ٹی ویس تاہی واتان چو تو یا چیز خصوصیت کی توہتی چو ہے کان بزر ای ٹیلی فون یت پروگرام سمز شرکت کرت تو پانین سوالات یا پانین تجویزات ہی تو آیا سی سو آیس تاہی وات نیت چونکہ یلے سیر سے زراعت پٹ نظر تراوان زراعت باقی منسلک شعبن پٹ نظر تراوان بوڑ بار شعب چھ ویٹنری سیکٹر آت مز تکیاز آت سچ سینس ملکس مز لچواد کلور واد لکھ وابست تو سینس ملکس چھ یہ تی آخ خصوصی اتوازل کہ ایش چھ دنیا سمز ساری خود زیاد دود پود کرن وول ملک یوتنس تین پانی ایم کشیر ہنس گات کرو اس تقریباً شتو لچ میٹرک ٹن دود چھ تی ویریس نیران یہ سپد تیلی ممکن یل تہ جرسی ہالسٹین فریزین گو گرس مز رچو تو جدید سائنسی طور طریقس پہ تہذ دیکھ ریکھ کرو چونکہ وچان زن گو یتھ کراس بریڈ گو ون بمار تین خطرناک لگا تو آج اس زن اہس موضوع تو ٹور پنہ یم پروگرام سپیشل پروگرام سہ یہ کہ زن چاروائن مختلف قسم چہ بمار لگان خاص کر وہ ود ان وول ات دوران زن زیادہ اثر روزان کیسن بمار ہند یا اس زن بڑ بار بمار ونکس سان چاروائن سو گئی لمپی سکن ڈزیز یا ایل ایس ڈی ونان تھی وچو پتمو تریو ورو ریتو پہ گئی سن چاروائے رچن ول پریشان تاز یہ گوون بمار لگان یہ موشن لگان تو ام سی اکس جانورس لگان یہ بمار تو تم سن پیداوار واری صلاحیت بالکل ختم گھان یوتھ یوت نی بلکہ تم سن صحت تہ خراب گھان چونکہ یت سرسی مز وارہن جائن پہ آئی رپورٹس کہ واریا چاروائے ہسا مود تہ ام سنکس رپورٹ کرنے تقریباً پنژہ ساس چاروائے ونکس ام سر انداز گمت ونیک تانت تو یت مز واریا ریکور تہ گئی تو مگر اکثر ونکس باسان کہ یہ گراف بڑان تو سن زن چاروائے رچن ول تم تشویشس مز آز ٹور اہس پنہ یم پروگرام یہ موضوع کہ کرو ات ایل ایس ڈی بمار متعلق کت یہ کیا وجہ امیک تو ات تدارک کت کنت کرو یہ تو یوت نی بلکہ محکمہ اینیمل ہسبینڈری کم کم اقدامات کران ونکس تو کیا ہدایت سان چاروائے رچن والن ہند خاطر ات پہ سپدی کت امہ علاوہ تہ اگر باقی بمار متعلق تہ تہ سوال آ چونکہ اس پہ عرض کور بچو ود ان وول تب دوران کم کم احتیاط کریں سو سوال تہ ہوں تھی اس تین وات تہندین سوالن جواب دن خاطر تو ات اہم موضوع پہ کت کر خاطر اہس آج مدعو کرمت پنس اسٹوڈیوس مز بکرنا تعارف تہند تم سخوبر کن تشریف تھی ڈاکٹر محمد حسین وانی صاحب ہم جوائنٹ ڈائریکٹر اینیمل ہسبینڈری ڈپارٹمنٹس مز تو ونکس یہ سا زکورا بوڑ بار ریسرچ اسٹیشن تمہ سربراہی ونکس کران تو امہ علاوہ نوڈل آفسر تہ ونکس زن ایل ایس ڈی ٹیم بنانے آمت تو ٹاسک فورس بنانے آمک تمک نوڈل آفسر کران ڈاکٹر حسین صاحب تہد کرو سٹھا خوش آمدید پروگرامس مز تم کھوور کن تشریف تھی ڈاکٹر امت الموہی صاحبہ یم زن پروفیسر ہیڈ ویٹرنری ایپیڈیمیالوجی تو پریونٹیو میڈیسن سکاس بوڑ بار ادار یہ ویٹرنری کالج یت ونان تم سربراہی کران ام شعب تو یہ زن ٹاسک فورس تات مز بحثیت اک ممبر تو یم نظر گزر پور پہ ونکس کہ یہ زن ایل ایس ڈی بمار امچ نویت کیا ونکس تو یہ کت کن ہوں رکیت تہد سٹھا سٹھا شکریہ دونوین صاحبن تہد ڈاکٹر صاحب سٹھا سٹھا شکریہ تشریف آوری خاطر چونکہ اس پہ عرض کور کہ تھی ہوں اہس ٹیلی فونس پہ رابطہ کرت سین ٹیلی فون نمبر صفر اک نو ٹور ثوہ اکشیت اٹھ شیت تروہ تو دم ٹوہ اکشیت اٹھ شیت دوئی تر یم ٹیلی فون نمبر تہندس ٹی وی یس بون کن کھسان تو تھی رلو ٹیلی فون تو پن سوال وات اس تین ڈاکٹر صاحب پتم لٹ تور اہس آج برو تقریباً زرت ات پہ اک پروگرام تم وز کم نویت یہ امی بمار ہن تو تک پہ آ ونک تانت کیا سنیرو ونکس ایل ایس ڈی بمار ہند یہ السلام علیکم ناظرین ام بمار ہند سنیرو یت کن کہ یہ گوڑ گئی یہ سٹارٹ اہس نا تیتیا زیادہ کیسز کی جمس مز واریاہ کیسز یہ کم کیس مگر پتمو دویو ہفتوں پہ بڑے اہس واریاہ کیس ڈیتھس تھی گئی واریاہ تو امیک وجہ مین وجہ ہیکو اس ونت یہ کہ زن ات ویکٹر مین اس بمار پھیلان سہ گو مو یا مچھ
Bazen se biting falan işte falan. Bu stop diyor vardı mış. Çünkü fasıl katayı gayi dağın dağın yüzü dağın ya o sağ olur ne? İmzan vektör ses timo kor mu panın yası ye. Şimdi timayın rejim çal ayrı hamko. Ta emsit gayi at bu gayi filiyar ap ye bade ye bemer. Ta pek mu ayke doya hafta per gayi es kes ti bade ya zahat death ti gayi zahat. Ta yüz bu sinir mümkün manki mümkün ses lakbuk sağır sada sas. Optionally yes as reported cases che raat shamish fikr chus bita talwan sar sada sas ki yes as lsd kingan recorded the lagbu sar bashat che si deaths acha optionally yes sar bashat che un standard ibu yes sar bashat deaths si optionally confirmed the I'm allow chu yes ye baki son team chu son as daily panan chief and my husband jo officer on daily evening morning report neman ki kita case bade kita deaths gayi تو باقی ٹریٹمنٹ چھا چلان باقی چیز کنجا میں محمد اشرف ڈار صاحب سنبل سونے والی پہ کالر لائن پہ یہ سوال رٹو گڑ ہلو ہلو محمد اشرف ڈار صاحب السلام علیکم ہلو اشرف صاحب تجھ واز لائن پہ ہلو السلام علیکم وعلیکم السلام تجھ واز ٹھیک پہ علاج کروس کیا ہے بالکل ڈاکٹر صاحب آپ انجیکشن اچھا فرق پہ کیا ڈاکٹر موہن صاحب شکریہ فاروق صاحب سوال کرنے کا بوجھتا جواب پن سوال ڈاکٹر موہی صاحبہ یہ لنگس چمس بارے میں کھسان گیو تو تک مزہ ہیت یہ ہکن ڈاکٹر صبح وچت بیو بی کیو تک ڈزیز جو بیکٹیریل ڈزیز ہے تم سی یہ گھت یا ات ہیہ ایبسس ست لوکلائزڈ ایبسس ست سسٹ ہم ڈاکٹر صبح توتن وچت تم ہن ونت کہ یہ کیا احتیاطی رگارڈنگ اگر یہ اگر یہ بیکٹیریا یا وائرل ڈزیز یا مطلب تم ہن یہ ڈاکٹر صبح ون یہ لوگمت کی مطلب تم سی اگر کن جائیں دب لوگمت کی لوگمت تم سی یہ ہن ڈاکٹر صبح وچت کہ تم ہن کرت ات ڈفرینشل ڈائگنوسس یت ونان تم ہن ایکوریٹ ڈائگنوسس ونت کہ یہ کم سی یہ بی کیو ایل ایس ڈی پریزنٹیشن یا یہ سرجیکل کی پرابلم ایبسس سسٹ یا اکارڈنگلی ہت ٹریٹمنٹ دت اگر وقت باقی لاگدار بیمار تم سو ہنت کہ الگ
الگ تھاون گاو باقین یمن جانور یمن ات مز آسن اگر شیڈس مز چکن گانس مز چک باقی جانور ون تمن نش الگ امس کن الگ ین تمن نش ین گسن دن مطلب یہ کی یا امس ٹریٹ اگر یم کران چھ پتہ سوئی نفر گسن تمن تہ ٹریٹ کرن کی اگر یہ لاگ دار بیمار اس کان یوت نت جانور اش بیا کا کالرز لائن پیٹ ٹنگ مرگ راوت پورا پیٹ بشیر احمد صاحب یہن سوال چھو اس کیا ہیلو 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 کال گئی ڈراپ راوت پورا اچھا ہمو ون آو نیور شپین پیٹ اس کال کران ہمو ون ات علاقس مز تہ ہسا چھ یہ بیمار ایل ایس ڈی اتہ لجمس اہن حظ ونو تہ ڈاکٹر صاحب مے باسان لگ بھگ سرسی کشیر مز آلموسٹ ایوری ولیج از افیکٹڈ اچھا تہ اس ہیکو نہ رول آؤٹ کرت کہ ات آس نہ یہ بیمار کی یہ ہیکہ ست یہ بیمار تہ مے ون تہ گوڑے کہ ون اس کورمس گورنمنٹ آف انڈیا انسٹرکشنز چھ کہ یہ تو کریو سا کارپٹ ویکسینیشن کارپٹ ویکسینیشن مطلب گو ہر کا اینیمل کریو تو کور پرت ایکس اینیملز دیو سا تو ویکسین اس ہیلدی اس یہ مس انفیکشن گو مت اس کی تو یہ سو ویکسینیشن پروگرام چھ چلان آن وار فوٹنگ بیسس اور ہمیں یہ زب اس ٹارگٹ ملے مو اوترا سے اس میٹنگ پنس ایڈیشنل چیف سیکرٹری فائنانشل کمیشنر اٹر ڈورو سارا سیت تم دت 5 نومبر تا سائنن چیف اینیمل ہسبنڈری افسرن ٹارگٹ کے 5 نومبر تا کریو تمام چارن گھس ویکسین گھسے ونس تم ٹیل ڈیٹ رات شام تم چور لچھ پانچ ساس ویکسین کر ویلی مجھ تو باقی ویکسینیشن ات کی ون اٹ از گوئنگ آن آن وار فٹنگ بیسس تو ان شاء اللہ 5 نومبر تم ایکسپیکٹڈ کہ جناب ہر سینٹرس پہ ونکین ویکسین کوئی قلت کوئی پرابلم ویکسین اگر کن علاقہ پہ ہمارے پاس بفر سٹاک ہے اس نش بفر سٹاک ویکسین اس نش ان سٹاک اگر کن جائے پرابلم آس پن چیف اینیمل ہسبنڈری افسر انسٹرکشن دن تم کرن اس رابطہ ہم ان کو ویکسین امیڈیٹلی پرووائڈ کریں گے اس بیا کالر حض انت ناگ مٹنے پہ محمد صدیق تیلی صاحب یہ سوال وچو اس کیا ہلو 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 السلام علیکم محمد صدیق صاحب تو ٹھیک الحمد للہ الحمد للہ فرمائے تو کیا سوال شکریہ یہاں سے اچھا سٹھا اصل سوال تیلی صاحب تاز اکثر چار ونکس شکمدار شکمدار بالکل شکریہ سوال کرنے خاطر تیلی صاحب بوجھ تو ڈاکٹر صاحب صدیق صاحب بوجھو تھی یہ ہر کس چاروی کرن چاہے پریگنٹ چاہے سو ویلوین چھ گاو چاہے دودھ چھ دیون گاو لکٹ چھ بوڑ چھ ات مز چھن کوئی ہر کس چھ تھی ات مز چھن کان پرابلم ویکسین اس کرن بالکل ات مز چھن کوئی پرابلم کھوجنی چھن ضرورت کی تو کریو اگر ویلوین چھ تھی گاو دودھ چھ دیون گاو یا وہ چھ لکٹ چھ بوڑ چھ تمام من چھ ویکسین کرن یہ چھ ساری کھوت بوڑ پروٹیکشن امی سی ہیکو نہ اسی بیمار کنٹرول اس مز کوپوس مز کر تو اس کرن یہ تو گزارش پنن ناظرین ان کے تمو بوز کہ ڈاکٹر صاحبن وون کہ پرت سینٹرس پہ چھ ویکسین اویلیبل اگر تو چھ باسان تہس علاقس من ویکسین ووتمت تو ہوں پن سوال ونکس اس تین وات تاکہ ڈاکٹر صاحب کرن ڈاکٹر حسین صاحب کرن نوٹ تو ایک سو ویکسین عرض ویکسین کہیں پرابلم مگر تھوڑا سٹاپ پرابلم تمہن ہر جائے وات گام گام وات یہ ممکن کہ اکسی دہس مز اس لیے ساری کرن صبر پنہ وار پیارن سن ملزم سن ٹیم بنم تم واتن گھر گھر واتن تم مگر تھوڑا صبر ضرورت آج اگر اکس جائے کرو پگہ کرو بیس جائے ان کو تم واتن ہر کس اینملس کرن تم ویکسین تہ پریشانی کہیں ڈاکٹر احمد صاحب اگر اس ونو چونکہ ہمو ون سٹاپ کمی اس ویٹنری کالج تم زن سٹوڈنٹس یہ انٹرنشپ کران یا یہ زن فائنل ایئرس من پڑھان یہ سروسز ہیکو یوٹیلائز گوتا کلام محب گو بج احمد صاحب رلی اس بی کالر راوت پورہ پہ تو یہ سوال رٹو گو اس ہلو ہلو السلام علیکم بشیر صاحب وعلیکم السلام السلام علیکم تو چھو ٹھیک پٹھ الحمد للہ فرمائے تو کیا سوال چھو ڈاکٹر صاحب ٹنگ مرا راوت پھر ون اس تقریباً گروت پندہ شرح گاؤں مزہ بیمار مقابلہ اچھا
ترے سور مئی تہذ وم ڈاکٹر مطلب ابھی پن مسئلہ گھر ٹو ارن دین منی علاج کرنے خطرے علاج کارگر گانا امس پہ ڈائریکٹ ون سر تھی کیا ایگزام تلان کم بیماری گھر دور گا اویرنس پہ روزان گاؤں مز کر بیمار گھن لاحق کھیل صحیح بڑ بڑ یہ کشمیر زبان ون ون شال تلس بٹن لوہ سر کیا انس پہ مگر غریب ہسا گیل فیملی پالان مگر یہ ڈپارٹمنٹ من کس ایگزام ضرورت بیمار ہکن گھت شکریہ بشیر صاحب سوال کرنے خطرے کے جوائنٹ ڈائریکٹر صاحب راوت پورہ ٹنگ مارگی پہ شکایت کہ سانس گامس مز نسا آئی نو محلس مز نسا آئی نا کان ٹیم یہ ویکسین کرنے خطرے بشیر صاحب میں ون تو اتھے کن ونس بہ یہ ونان کہ ویکسین کرنے واتن ویکسین کان کمی چونکہ یہ وائرل ڈیزیز ات من کھن ٹریٹمنٹ تیت سپیسفک ٹریٹمنٹ کی یم سیتی ٹھیک ہکو کرت البت سمٹومیٹک ٹریٹمنٹ دیون اگر کنسی چھ خراب تم خطر دمو سو انجیکشن یا کنس تاف چھ سو دمو تمس تاف کم کرنک انجیکشن یا ورم چھ ورم کم کرنک انجیکشن یم سپیسفک ٹریٹمنٹ چھ نہ ات کی ون ات متعلق یہ تو کہ یہ یہ نیت کشیر مز اس نی لبنے یوان ونیک تام ات پٹھ انڈیا اس مز تہ آو ام فرسٹ کیس رپورٹ کرنا 2019 پٹھ مطلب تان پٹھ آز 22 اس تام مطلب تری بہر آئی گوڈنچ لٹ یور کشیر مز ات پٹھ اس کرونا ویز وی ور ناٹ پریپیئرڈ مطلب بہ ہک تہ ونیت کہ اس ام ویز یہ ڈیزیز آئی امک ڈیزیز ڈائنمکس امک ڈیزیز امک کیا یہ رٹ کیا بہیو کر سنس علاقس مز کیونکہ ہما سون لائف سٹاک یہ اس لائف سٹاک اس 90% جو ہماری پاپولیشن ہے لائف سٹاک کی کیٹل پاپولیشن ہے یہ زیادہ گوون مزی گا 90% پاپولیشن اس کراس بریڈ پاپولیشن کراس بریڈ ات پہ تھی گڈنتھ یت پروگرام کس آغاز مز وونو کہ تم تمن زیادہ بیمار اس لیے یم ات بیمار زیادہ سسپٹیبل بیس اس کیا ونان مطلب بہ بنو ایل ایس ڈی ٹاسک فورس ٹیم ممبر چس ہر کن ڈسٹرکٹس مز گمت ہماری ٹیم ریسنٹلی اننت ناگ گئیس بہ آز اس انفیکٹ سری نگر کن دون ثن علاقن مز گمت یتن اس پتہ ویکسنیشن سٹریٹجی مطلب کہ اس ونان کہ فار ایگزامپل اگر کان کیس آو اگر کان کیس ود تمس سمٹمز تمن مسا کریو ویکسینز کہین اگر کان کیس چھ ہیلدی چھ پورے ہیلدی تمن کریو سا ویکسین یا اگر ٹریٹمنٹ کیا اگر کنسی کیاز کہ اس وچ وارین جائن کہ ویکسینیٹڈ اینیملز ان مز تے آئی مطلب مگر مائلڈلی آئی تو مگر سمٹمز آئی تمن ایل ایس ڈی کے تو تمن کت پٹھ تمن ہند کیا رود رجحان ٹورڈز ٹریٹمنٹ اگر تمن اس ٹریٹ کو تمن کیا رود آؤٹ کم یا یم ان ویکسینیٹڈ اس تمن کیا اس مز وچ اس کہ یم ویکسینیٹڈ اس اس یمن ویکسین اس آلریڈی کرو تمن از آئی مائلڈ مائلڈ اچھا اچھا تمن کو زیادہ بیماری زیادہ اٹیک کیا بنسبت کہ یم ان ویکسینیٹڈ اس لیے اس یہ کران کہ ویکسین کرو سا بیو چھ اخ چیز کہ اس مگر یہ پور پٹھن گڈ وچھن کہ اس ما چھ انیملس کن تف وقت ما چھ یا یہ ما چھ انکیوبیشن پیریڈ اس ما غلام حسن گنائی صاحب جڑے اس شپین پٹھ کال رکھ لائن پٹھ ہن سوال اٹو ہیلو السلام علیکم غلام حسن صاحب وعلیکم السلام جناب تو چھو اس ٹھیک تو ٹھیک پڑھ اس بچو اس ٹھیک الحمدللہ وین تک کیا سوال چھو اس ارن چھم ڈاکٹر صاحب جی تھن کہ یہ چھم جتی گو مے واریا گو کا جائے یہ شپین کا جائے گام چترا گام چترا گام چترا گام ٹھیک اچھا یہ ڈیری سی تھی کرن ہس مطلب مجھے سب کا یوز جاتا سنا کیا تھا نا اچھا تم تو دوا کوئی تھی ہاں ہاں ٹیبلٹ دیتے تو سچ چالو تھے وہاں چھم عرض ہر چیز کہ یہ تم یہ زیادہ پان تھو یا یہ تم نہ چھو اچھا تم کیا یہ تم مجھے اللہ تعالی رحم چھ کرمو تے کیا ہے کہ اچھا صحیح صحیح بڑا سوال چھ باقی یہ ہو تو گو تم کیا چھ کرن تو یہ تم نہ چھو تم کیا ہے کہ اچھا کرن غلام حسن صاحب ڈاکٹر صاحب کی رات دو یہ چھ ڈاکٹر صاحب کی تم چھ رات دو محنت کرن ہکن ونی تم چھ محنت ٹھیک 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 بس یہ چھ سوال شکریہ شکریہ سوال کرنے خطرے بھی سر جوائنٹ ڈائریکٹر صاحب ونن اتھ جواب وچھو غلام حسن صاحب بون تے اک یم زن نارمل چاروائی یم زن نارمل چاروائی ون میں اچھ اکوئی اس نش ہتھیار
سُہ گوٚو ویکسیٖن یہِ بیمٲرۍ بَچاونہٕ خٲطرٕ. میون گۄڈے چھُ وایرَل اِنفیکشن یِتھ کٔنۍ کووِڈ اوس, اَتھ چھُنہٕ ٹریٖٹمینٹ خاص کِہینۍ, مَگر ساروی کھۄتہٕ بوٚڑ یہِ کَنٹرول کرنہٕ خٲطرٕ چھِ اَسہِ ویکسِنیشن کَرٕنۍ. تہٕ ویکسیٖن آپ کے پاس آیے گا, تُہنٛدِس گامَس منٛز تہِ واتہِ ٹیٖم, تِم کرن أکِس أکِس چاروٲیِس ویکسیٖن. یِم زَن بٔچِتھ چھِ, یِم اِنفیکٹِڈ چھِ, تِمن منٛز یی نہٕ فِلحال ویکسیٖن کرنہٕ کیٚنٛہہ, تِمن چھُ ٹریٖٹمینٹ کرُن. باقٕے اَگر کانٛہہ گام مٔے سۄ گٔے رِکارڈ, تَمیُک چھُ اَسہِ آفِشلی اَسہِ نِش رِکارڈ, تہٕ وہ ہمارے پاس ہے رِکارڈ اُس کا. ییٚمہِ ساتہٕ اگر کیٚنٛہہ کَمپَنسیشَن گورمینٹ آف اِنڈیا ہَن کوٚر یہِ نیشنَل ڈِزاسٹر ڈِکلیر کٔر این ڈی آر ایف نارمٕز کے تحت, اگر وہ ہو گیا تو تۄہہِ تہِ میلہِ کَمپَنسیشَن ییٚمِس ییٚمِس نۄقصان آسہِ گوٚمُت. باقٕے تُہۍ کٔرِو ویکسِنیشن, سانٮ۪ن ٹیٖمَن سۭتۍ کٔرِو کاپریشن, آز پگہہ کٲلکیتھ أکِس دۄن دۄہَن ترٛٮ۪ن دۄہَن تام واتہِ تۄہہِ نِش. ییٚلہِ اَتھ ٹرٛیٖٹمینٛٹ چھِ کَران یِتھِس چاروٲیِس, یہِ چھُ کھَسان واریاہ کاسٹلی, چھُ گژھان واریاہ رقم, ساسہٕ واد رۄپیہِ چھُ کھَسان أمِس چاروٲے رَچھَن وٲلِس اَمیُک. اَتھ منٛز چھا گورمٮ۪نٛٹَس نِش کانٛہہ تیُتھ پرٛوِجَن کہِ تھوڑا سَبسِڈایزٕڈ ریٹَس پٮ۪ٹھ میلہِ ہا کالٹی دَوا؟ وٕچھِو ڈاکٹر صٲب, اَسہِ نِش چھُ, تۄہہِ چھو پَیی, اَسہِ یِم یُس دَوا اَسہِ اٮ۪ویلیبٕل چھُ ڈِپاٹمٮ۪نٛٹَس, تَتھ چھِ 50% سَبسِڈی. گوٚو یُس دَوا سٲنِس سٮ۪نٹَر وٲلِس سٲنِس اَسہِ ڈِپاٹمٮ۪نٛٹَس سَپلاے چھُ, یُس اَسہِ فیٖلڈَس سَپلاے چھُ کوٚرمُت, سُہ دَوا یُس اٮ۪ویلیبٕل چھُ, اَگر تَمہِ منٛز أمِس کانٛہہ دَوا آسہِ ضوٚرَتھ اَمہِ ڈِزیٖز خٲطرٕ, تَتھ چھِ أسۍ یِمَن 50% کاسٹ رَٹان. باقٕے یُس دَوا یِمَن پانہٕ پیٚیہِ اَنُن, تَتھ چھُ نیچرٔلی, تۄہہِ چھو پَے, اَنِمٕلَس منٛز چھُ ڈوز واریاہ زیادٕ پٮ۪وان, کاسٹلی چھُ گژھان. وٕنکٮ۪ن دَوہَن ہُنٛد قۭمَتھ تہِ بَڑیو واریاہ, کاسٹلی چھُ گژھان, اَتھ ہٮ۪کو نہٕ أسۍ ڈِنَے کٔرِتھ کیٚنٛہہ. منظوٗر احمد چھِ اَسہِ خان صٲبنہِ پٮ۪ٹھ حظ کالر لاینہِ پٮ۪ٹھ, یِہُنٛد سوال وٕچھو کیٛاہ چھُ حظ. ہیلو, اسلام علیکُم. وعلیکُم السلام منظوٗر صٲب, تُہۍ چھِو حظ ٹھیٖک؟ اَہن حظ شُکُر, أسۍ چھِ راولپورہ خان صٲبنہِ پٮ۪ٹھ. تُہُنٛد چھُ سٮ۪ٹھاہ خیر مقدم پروگرامس منٛز. آ, أسۍ حظ ڈایریکٹر صٲبَس حظ یِہوے سوال کران کہِ اَسہِ حظ چھِ ییٚتہِ ڈاکٹر صٲب حظ, تِم چھِ واریاہ محنت حظ پَنٕنۍ کِنۍ کران, اچھا, مگر یِمن حظ چھُ اورٕ حظ واتان سَپلاے واریاہ کَم حظ. أسۍ چھِ دوٗر دَراز علاقَس منٛز, تَوے موٗجوٗب حظ. وۄنۍ چھِ ییٚتہِ حظ واریاہ گٲو بیمار, اَمہِ خٲطرٕ چھُ کیٛاہ حظ یہِ بیمٲرۍ چھِ اَپٲرۍ تہِ, ییٚمہِ بیمارِ ہِنٛز أسۍ کَتھ چھِ کران, ایل ایس ڈی, یہِ چھا اَپٲرۍ تہِ تُہُنٛدِس علاقَس؟ اَہن حظ آ, اَہن حظ آ, ییٚتہِ چھِ واریاہ گٲو حظ بیمار جناب. اچھا, راولپورہ خان صٲب. ویکسِنیشن گٔیا کِنہٕ وٕنہِ نہٕ کیٚنٛہہ؟ گژھان چھِ یِم, یِم حظ چھِ پَنٕنہِ طور واریاہ کوٗشِش حظ کران, مگر یِمن چھُ اورٕ سَپلاے واریاہ کَم واتان. اچھا, شُکرِیا شُکرِیا منظوٗر صٲب سوال کرنہٕ خٲطرٕ. ڈاکٹر صٲب, منظوٗر صٲب, بہٕ وَنہٕ تۄہہِ کہِ دَوہٕچ ہیٚکہِ کٔمی ٲسِتھ, مگر ویکسیٖن چھُ, ویکسیٖنٕچ چھَنہٕ اَسہِ نِش کانٛہہ کٔمی. اِسلیے کٔرِو تُہۍ کٲما, فٔسٹ اِنسٹانسَس منٛز یِم تہِ تۄہہِ ہیلدی جانوَر چھِ, بَچہِ جانوَر, تِمن کرنٲیِو تُہۍ ویکسیٖن. باقٕے دَوا یوٗتاہ اَسہِ نِش پرٛاوجَن, تَتھ چھِ آسان بَجٹری پرٛاوجَن تہِ, تَتھ چھِ پونٛسٕچ آسان گورمٮ۪نٛٹ طرفہٕ کوٗتاہ رِلیٖز گژھِ, تَمہِ حِساب چھِ أسۍ اَنان, تیٖژ ہن چھِ أسۍ پرٛووایڈ کَران. باقٕے ویکسیٖن چھِ فری آف کاسٹ, تُہۍ کٔرِو ویکسیٖن, فرق تَتھ چھُنہٕ, سُہ چھُ فری آف کاسٹ. کٔرِو مےٚ عرض کہِ یُس زَن مین پاوَر کَم چھُ, ییٚمہِ کِنۍ نہٕ ویکسِنیشَن تَتھ بیسَس پٮ۪ٹھ پَکان چھِ, ہیٚکیٛاہ کیٚنٛہہ یہِ ویٹنٔری کالیج ہیٚکیٛاہ؟ اَہن حظ, اَسہِ چھِ 73 سٹوٗڈَنٛٹٕس چھِ اَسہِ اِنٹٲرنشِپ سٹوٗڈَنٛٹٕس, تہٕ وٕنکٮ۪س چھَس بٕے اِنٹٲرنشِپ کاڈِنیٹ تہِ کَران. تہٕ اَسہِ چھِ یُتھُے یہِ ڈِزیٖز گٔے ییٚتہِ آوُٹ نا, فٔسٹ رِپوٹ گٔے آگَسٹَس منٛزٕے, آگَسٹَس منٛزٕے چھِ اَسہِ سٲری پَنٕنۍ اِنٹٲرنشِپ سٹوٗڈَنٛٹٕس ڈِپیوٗٹ کٔرمٕتۍ اَنِمٕل ہَسبَنٛڈرٛی ڈِپاٹمٮ۪نٛٹَس, یِمو یِم تِہِنٛزٕ سٔروِسٕز یوٗٹِلایز چھِ کَران فار فٕلنٛگ ایریازَس منٛز, جیسے کُپوارہ کٔرِکھ تِم ڈِپیوٗٹ, اننت ناگ کٔرِکھ تِم ڈِپیوٗٹ, یا کۄلگام وغیرہ, یِم نہ فار فٕلنٛگ ایریازَس ییٚتٮ۪ن نہٕ یِمَن ہُنٛد پَنُن مین پاوَر ہیٚکہِ ہا وٲتِتھ. یِمَن یِمَن یِمو کٔر ایز پٔر ہمارے وایِس چانسلر صاحب نے اسی دن ہمیں یہ کیا تھا, مجھے یہ کیا تھا ایڈوائز, اسی دن میں نے انفارمیشن میں ڈاکٹر صاحب بتاؤں کہ ہمیں سب سے زیادہ پہلے جو پہلے پہلے کیس آئے وہ کپوارہ سے آئے, تو ہم نے اس میں سے 22 جو ہمارے انٹرنس تھے ان کو وہاں ڈپلوم کیا, انہوں نے وہاں کام کیا. ایم کے بٹ صاحب چھِ اَسہِ دِلہِ پٮ۪ٹھ کالر لاینہِ پٮ۪ٹھ حظ, یِہُنٛد سوال رَٹو گۄڈٕ. ہیلو. ہیلو, آداب حظ مہراج, تُہۍ چھِو مہراج ٹھیٖک؟ فٔسٹ کلاس. صحت چھا ٹھیٖک؟ میں سن رہا تھا یہ ایل ایس ڈی, ایل ایس ڈی کی بیماری آئے ہے جی اینیملز میں, یہ بڑا ورسٹ ہے. میں مگر یہ کہنا چاہتا ہوں اس میں اسپیسیفک کوئی علاج نہیں ہے اینیملز فار دس ایل ایس ڈی, مگر ایک چیز ہے, ایوری باڈی شوڈ بی پریپیئرڈ فار دی ورسٹ. اس کا مطلب نہیں ہے کہ ہمارے جو سائنٹسٹ ہے, چاہے انڈیا میں بھی ابھی آئی ہے نہیں, ادھر بھی کچھ بھی ہو, مگر ون شوڈ بی ڈو سائنٹسٹ آف ویٹنری, دے شوڈ ٹرائی ٹو گیٹ سم ایکسپیریمنٹیشن اباؤٹ اٹ. دیکھو میں دیکھ رہا ہوں یِمن اینیملزن پہ کیا کیا بےچارن چھِ گژھان, بٹ ایوری
I'm not talking Kashmir, I'm talking of India. Why they don't go for it? And it has been told, but it is epithet, that every time should be prepared for the worst. We should take a care about it. ये अजीब बात है कि अभी इसका इलाज नहीं है. इसका this means that every animal will be diseased. What the departments are doing, what the scientists are doing, they should be prepared for the worst. They should try it. बिल्कुल. Why ये क्यों lose करेंगे ये we are only talking, that doesn't mean. We should be prepared. If we are professors, we are lecturers, we are scientists, we should be prepared that लोगों को परेशानी नहीं हुई होनी चाहिए. शुक्रिया बस. Thank you. Thank you very much. देखिए भुवनों तो एक चीज, ये एक वायरल डिजीज है. वायरल डिजीजेज यूजुअली सेल्फ लिमिटिंग डिजीजेज होती है, मतलब जो जिनमें ट्रीटमेंट की जरूरत नहीं होती है, बशर्ते कि एनिमल की जो जानवर है उसकी इम्यूनिटी ऑप्टिमम, मतलब तेमिस मुकाबला कर सहलियत आमिस उस खेन चेन या बाकी मैनेजमेंट प्रैक्टिस पनिस अकिस जानवरस हेको बढ़ मगर ये कह रहे हैं कि साइंटिस्ट कुछ नहीं कर रहे हैं या वो वनो तो एक चीज, मतलब हम जो अपनी लेवल पर असम क्लिनिक्स पे केसेस या वस गस डिफरेंट टीम डिस्ट्रिक्टन मज मतलब हम करान केस बाय केस एक हम ये कर रहे हैं स्टडी कर रहे हैं. फॉर एग्जांपल करान यूजुअली अमिक ट्रीटमेंट सेकेंडरी बैक्टीरियल इन्फेक्शन प्रिवेंट करने खतर और जो इसका सिम्टोमेटिक ट्रीटमेंट है फॉर एग्जांपल तप खसान दिवान तप वालन दवा इन्फ्लेमेशन गसान एंटी इन्फ्लेमेटरी दिवान सेकेंडरी बैक्टीरियल इन्फेक्शन दिवान एंटीबायोटिक दिवान युत ना सेकेंडरी बैक्टीरियल इन्फेक्शन गसे डिजीज गसे कॉम्प्लिकेट तो एनिमल्स गसे ज्यादा नुकसान ये. अदरवाइज ये एक सेल्फ लिमिटिंग डिजीज है. हमने हमें एक गवर्नमेंट ऑफ इंडिया की एक रिकमेंडेशन आई थी कि उन तिमो उस फॉर द फर्स्ट टाइम यूज करमुत मिथिलीन ब्लू कोर तिमो ऑरली यूज यमिक असि यूस असि विंकेस येति ते एडवाइस करान वारियन जायन पे कोर में ऑरली ये कोर असि एडवाइस कि तुई करियो सा एंड वी आर सीइंग कि अमिक रिजल्ट्स यम छ तिम छ ठीक ठाक एनकरेजिंग रिजल्ट्स छ बेचुन ये तोता कॉस्टली दवा थी कि ने वे यूजुअली अस यम प्रेजेंटेशंस व्हिच आई एम डिजीज इन अस व्हिच कि आई एम उस जीआईटी आसा इफेक्ट, मतलब आखोस आसा अस कि नो खून ये वा यम अस जानवर हकन कि हिन खेत क्या कि तिमन असिम नोड्यूल्स आसा अंदर कि यात मज यात खनन आल मज आसा बनमित या म्यादस मज आसा बनमित यम सित न तिम अस के हकान खेत के यु से अस मिथिलीन ब्लू दूत यु एम सित तिम के यम तात मजन रूद यु 0.1% अस छु रिसेंटली 10% कोर अस रकम न ये यमन ये रिक्वेस्ट के तु यम थविन एनिमल हस्बेंड्री वेल पाइनन सेंटरन पे यम अवेलेबल सो दैट अस छु एम एच यम के एम एच एनकरेजिंग रिजल्ट्स कॉलर आग बेकस अली मोहम्मद साहब यहन सवाल तरह तो इसे. हेलो अस्सलाम वालेकुम अली मोहम्मद साहब. अस्सलाम वालेकुम सर. वालेकुम सलाम, तू छस ठीक पट? انا شکر الحمدللہ. فرمائی تو کیا چھ سوال جناب عرض ہے کہ یہ کوشن ہے کہ 20 گرس سے ہم سے جو دو بار جوان ہے پانی سے بچے سے یہ جو بھی استعمال کر رہا ہے ٹھیک انہوں نے بات کو عرض کروں کہ شک کو یہ دو دن بچے دے یا پانی شک کو اسے دو دن یمن اور گرو ڈیزیز راس کا مگر سچ گمز میں ٹھیک اچھا یعنی دو دن ہے کوئی پانی چاہیے بچے شک کو استعمال کرے تھا. बड़ अहम सवाल अली मोहम्मद साहब, बड़ अम सी जानकारी ते योत न कह बल्कि पूर विकस नाजरन प्रोग्राम वुचान तिंद खतर वाच जानकारी पुछो गोड़ डॉक्टर हुसैन साहब तो पत् दिमो डॉक्टर मोही साहब. अली मोहम्मद साहब दुदस मन कहीं प्रॉब्लम बैल चूंकि अशीर मे रवायत कि दुद इस्तेमाल कर یم سات اصل پاٹھ یہ دود کرو تھی دیو پانس تیو بچن تیو ات من ریکور گاس ریکور گمس گا اگر ایلنگ تھی پہ سو دود دی پہ اگر سو بوائل کرو اصل پاٹھ تب من پابلم خالی میں یہ کہ اگر اینٹی بایوٹک یوز کران ڈاکٹر صاحب نے یت پمو ون کہ اگر ایلنگ اگر اینٹی بایوٹک یوز کران کی اینٹی بایوٹک ریزڈیوز ملکس مز نیرا یوجولی پنن ونان کیا گاو رچن والن ونان کہ
یہ اگر ہسا تو اینٹی بایوٹک یوز چھو کران تمن دوہن ہسا کر زنو کیاز کی ہر کوئی اینٹی بایوٹکس چھ اس آسان پوسٹ وڈرال ڈرگ پوسٹ ڈرگ وڈرال ٹائم آسان تب دوران فالو کرن چھ اگر فار ایگزامپل کوئی ڈرگ چھ ترن دوہن چھ نیمن دود کرن استعمال کی مگر اخ چیز چھ کرن کی یمن بہ یتن اخ چیز کی مگر دود چھ ہون گاو دود چھ ن امس تھنس من دن رو کی کیاز کی ٹائم سچ چھ میسٹائٹس گسن چانسز روزا اینٹی بایوٹک کو یس باقی اینٹی انفلیمیٹریز سارنی یمن ڈرگسن ہند وڈرال ٹائم چھ آسان سو چھ اس فالو کرن تم پت ہیکو اس آرام سان دود یوز کرت آفٹر پراپر بوائلنگ ریاض احمد راتھر صاحب چھ اس پارٹنر پیٹ اس کالر لائن پیٹ ہیلو وعلیکم السلام ریاض صاحب تو چھ ٹھیک تو جو ٹھیک چھ صحت چھ ٹھیک الحمدللہ الحمدللہ جناب وچھ روزان گوش بک پٹن ہاں اجو ڈاکٹر صاحب اس پوزا یت مکلے ائی سوری گوبن موج اچھا کوتا کوتا چا زنگے موج کنا چھ اپ تا آک موج کوتا مو گامس من انفیکشن یس چھ ہاں آٹھ بہت مونے دا علاج ہے کہ نو چھ آٹھ ٹریٹمنٹ سے یہ گسا یور کیا اچھا تے بے یوش دو تے چھ ہاں ہاں ایمس گو مت اس دو چھ یہ پا ہو چھ ادی کس پر ہے پا ہو چھ یوزن یہ بیمار دا ہا چھ ہاں ہاں تے یہ لگا نو من بچن وچن جو دیما یہ بہت مس بو دیتی دو ہاں تے لاک ڈاؤن بچن زائے بچن نو من ہے کیا یہ دو لگیا شکریہ ریاض صاحب سوال کرنے خاطر تو باسان مش تھوڑا لیٹ گو گوڑے چونکہ اکثر لکھ ون ویکسینیشن نسا گئی نا ٹریٹمنٹ وچو ریاض صاحب اس گوڑ مے ون تو گوڑے کہ ات ڈزیز چھ ٹریٹمنٹ یمو دوپ ٹھیک چھ گا تو پائی وائرل انفیکشن ات سپیسفک ٹریٹمنٹ کا صرف اس نش اکوئی ٹول اکوئی ہتھیار سو گو ویکسینیشن چونکہ گوڑا اس انسٹرکشنز کہ اگر کان گام چھ افیکٹڈ تات اس بناو منان اس ایپی سینٹر تو کری سا ود ان 5 کلومیٹر سو ایپی سینٹر ویکسینیشن کور اس کور سو تے ان پہ کر اس ویکسینیشن یتا ہی نیبر نیبر گئے مے من لگ بھگ ایوری ولیج یو گو فار کارپیٹ ویکسینیشن گو ہر کان اینمل کرن کور باقی وہ ریاض صاحب امہ برو تیس کالر ملان کہ دود کر دود استعمال کرنا چھ کہیں کباہ تک مجھ ہوں بوائل کر مگر چونکہ ڈاکٹر صاحب وون یہ پوائنٹ کہ اچھا اینٹی بایوٹک اگر یوز کرو اچھا وڈرال پیریڈ بالکل لکھت زو تر دہ وڈرال پیریڈ ٹریٹمنٹس دوران تھوڑا اوائڈ کر اینٹی بایوٹک سی ہے پرابلم گھر تو باقی دود استعمال کرنس من کہیں پرابلم ہاں علی محمد پنڈت صاحب زونی پہ کالر لائن پہ تہد سوال رٹو ہیلو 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 السلام علیکم وعلیکم السلام علی محمد صاحب تو چھو ٹھیک اہن حظ آ شکر رب کو الحمد للہ ٹھیک پہ الحمد للہ شکر اللہ تعالیٰ کن فرمائی تو ٹھیک پہ ہاں فرمائی تو کیا زان یہ تکلیف مطلب یہ آو نو بیمار یوتان میانہ حساب سے تو سارے ہند حساب تکلیف بالکل صحیح اچھا ڈاکٹر حساب ڈاکٹر صاحب امی بیمار ہند کیا امی ایڈوانسس مزے پتہ کہ یہ بیمار تو آت پتہ سہ ویکسین ایڈوانسس مجھ کر کم سات کیا کر وی گو یہ باسے سہولت مگر پتم دہو ہفتہ پہ زن فائدہ یہ زیادہ پہنت اوتان دہ گپن تھو گو تھو گانس من نبر مجھ ترو کہین وی لم سمس من تقریباً دانن مزے گپن تو مگر تو انفیکشن پھہلان یہ ڈزیز وائرل کیا کمی آئی تو اس ونتو ات کیا ویسے لوگ کہ اتنا ویکسین ایڈوانسس من آمت یا نشا آمت کیا کر شکریہ علی محمد صاحب بوجھ تو حسین صاحب ون گو چونکہ ویکسین اس یہ کس ویکسین علی محمد اس ون گو علی محمد صاحب کہ یہ بیمار اس ڈاکٹر صاحب تہ ون یہ آئی نو یور فسٹ ٹائم آئی یور اگر اس ایڈوانسس من پتہ آ ایڈوانس من تیاری کرم پہ دلی ویکسین یور آئی یہ بیمار پہ وون میں آئی ایڈوائس کہ ات کرو سا رنگ ویکسینیشن تو ویکسین اس کر رنگ ویکسینیشن مگر وی ات اکوئی ہتھیار مے وون بار بار یہ کہ ویکسینیشن تھی چاروے بچت تمہن کرن تھی ویکسینیشن تو باقی انفیکٹڈ تم اوائڈ کر تمہن پانے امیونٹی ڈیولپ گا چونکہ بیمار پہ سہ ریکور گھر تک امیونٹی کان چاروے ہے مرت تو تک کیا کرو سر رب سند طرف ڈاکٹر مہی صاحبہ تھی پھر تھی گامن گو تھی کیسز وچو کیا باسان ونکس یت پنڈت صاحب اس ون دو تر
ترٛیو ہفتو پٮ۪ٹھ ہسا وٕچھ اَسہِ یہِ چھُ پھٔہلان زیادٕ پَہَن. اَہن حظ یِتھ پٲٹھۍ ڈاکٹر صٲبَن گۄڈنٮ۪تھٕے ووٚن کہِ وٕنکیٚس کٔر اَسہِ دانہِ یۄس کَٹٲے گٔے کیازکہِ اَتھ چھُ مین یُس ٹرانسمِشن اَتھ یہِ چھُ سُہ چھُ ویکٹر. یُس یِم وَنان ٲسۍ کہِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو یہِ پرٛوینٹ کٔرِتھ ڈِزیٖز کِتھ پٲٹھۍ ہٮ۪کو, یِتھ پٲٹھۍ ڈاکٹر صٲبَن ووٚن آلریڈی کہِ أسۍ ہٮ۪کو ویکسِنیشن کٔرِتھ. ویکسِنیشن علاوٕ تہِ چھُ بیاکھ اکھ سٹریٹجی یُس اَسہِ ویکٹر کَنٹرول, یِم اَسہِ مَچھِ چھِ مٔج چھِ یِمو سۭتۍ اَسہِ باسان چھُ کہِ اَتھ چھُ زٕ ٹایپ آف ویکٹر چھِ آسان, اکھ چھُ آسان میکینِکل ویکٹر, بیاکھ چھُ آسان بایولوجِکل ویکٹر. اَتھ ڈِزیٖز منٛز چھُ میکینِکل ویکٹر, مٲنِو تُہۍ میکینِکل ویکٹر گوٚو کہِ ییٚلہِ مٔچھ اکھ کانٛہہ مٔچھ ییٚمِس جانورَس بیمٲرۍ آسہِ تَمہِ سۭتۍ پٮ۪ٹھ یہِ پَتہٕ أکِس نارمل جانورَس پٮ۪ٹھ بیٖٹھ تٔمِس تہِ ہیوٚت مطلب ٹۄپھ دِژٕن یا کیٚنٛہہ تَمہِ سۭتۍ, یا مٔہۍ دِژ ٹۄپھ تَمہِ سۭتۍ ہیٚکہِ یہِ پھٔلِتھ. بیاکھ چھُ بایولوجِکل ویکٹر یَتھ أسۍ ٹِکس یا ماکن چھِ وَنان. اگر أسۍ ماکنس منٛز تہِ چھُ یہِ, ماکنو تھروٗ تہِ چھُ یہِ ہٮ۪کان پھٔلِتھ, اِسلیے چھِ أسۍ اَتھ منٛز یوٗجؤلی وَنان کہِ ویکٹر کَنٹرول تہِ چھُ اکھ اِمپارٹنٹ سٹریٹجی یَتھ منٛز اَسہِ یہِ اینمل ہسبنڈری والیو, ڈِپاٹمنٹ آف اینمل ہسبنڈری والیو یِمو تہِ کٔر واریاہ فاگِنگ کٔرٕکھ ایریازن منٛز یِم نہ یِم وِد اِنسیکٹسایڈٕس وِد ڈِس اِنفیکٹنٹس, تَمہِ سۭتۍ تہِ گٔے واریاہ یہِ ڈِزیٖز کَنٹرول. تہٕ بیٚیہِ جان ڈاکٹر صٲب, چوٗنٛکہِ تۄہہِ ووٚنوٕ یہِ چھِ نٔو ڈِزیٖز, نٔو وایرَس یُس زَن یور آو, ییٚتہِ اوس نہٕ, مے بی ایفریکاہَس منٛز اوس یا باقین مُلکن منٛز اوس, تہٕ یہِ ایویر کرنہٕ خٲطرٕ, ایویرنیس پھٔلاونہٕ خٲطرٕ کیاہ چھُ؟ عبدالرشیٖد بٹ صٲب چھُ گۄڈٕ اَسہِ لاینہِ پٮ۪ٹھ کالر حظ ہٲروَن پٮ۪ٹھٕ, تہٕ یِہُنٛد سوال رَٹو, پَتہٕ کرو اَتھ ایویرنیس پروگرامَس مُتعلِق کَتھ. ہیلو, اَسلام علیکُم عبدالرشیٖد صٲب, تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ ؤنۍ تو کیاہ سوال چھُ؟ نیوٗل گاسہٕ, تَتھ نہ چھَنہٕ کانٛہہ پرابلم, نیوٗل گاسہٕ کھٮ۪نَس دِنَس چھَنہٕ کٕہٕنۍ مَسلہٕ. یہِ بٮ۪مٲرۍ یۄس اَسہِ یَتھ کوٗتاہ, اچھا کَرنووُ تۄہہِ ویکسیٖن, کَرنووُ گٲو؟ تَتھ چھُنہٕ پَرواے کیٚنٛہہ, ڈاکٹر صٲب ٲسۍ أسۍ وَنان أسۍ ہٮ۪کو یہِ پرٛٮ۪تھ کٲنٛسہِ چاروٲیِس ہٮ۪کو أسۍ ویکسیٖن کٔرِتھ, تَتھ منٛز چھَنہٕ کٕہٕنۍ تہِ پرٛابلِم. اَپٲرۍ ما چھِ رشیٖد صٲب یہِ بٮ۪مٲرۍ ما چھِ یُس أسۍ اٮ۪ل اٮ۪س ڈی وَنان چھِ؟ اچھا, سُہ چھُ سون فون. ایویرنیس مُتعلِق ٲسۍ کَتھ کَران, چوٗنٛکہِ عام لُکَن چھَنہٕ پَتہ اَتھ کیٛاہ چھُ احتِیٲتی تدبیٖر کَرٕنۍ, تَتھ مُتعلِق کیٛاہ چھُ محکمہ اینمل ہسبنڈری؟ سون چھِ اَسہِ ڈِپاٹمٮ۪نٛٹَس اَکھ الگ وِنٛگ آسان پَبلِسِٹی وِنٛگ, یِم زَن اٮ۪ویرنٮ۪س چھِ لُکَن دِوان, تِہنٛدِ تھرٛوٗ کوٚر اَسہِ کٔرۍ پاپلیٹٕس لۄکٕٹۍ لۄکٕٹۍ اُردوٗوَس منٛز, اِنٛگلِشَس منٛز, کٲشرِس منٛز کٔرۍ اَسہِ پاپلیٹٕس پَنٕنۍ پَبلِش, یِم زَن اَسہِ سارنٕے ڈِسٹِرٛکَن سوٗزۍ, یِم زَن اَسہِ ڈِسٹِرٛبیوٗٹ کٔرۍ فیٖلڈَس منٛز اٮ۪ویرنٮ۪س خٲطرٕ. بیٚیہِ دیُت اَسہِ تھرٛوٗ, تُہۍ ٲسِو وٕچھان یہِ نہ یہِ ٹی وی یَس منٛز تہِ ووٚن اَسہِ, اٮ۪لیکٹرٛانِک میٖڈیاہَس منٛز تہِ اَسہِ تہِ کٔرۍ زٕ ترٛےٚ پرٛوگرام, مطلب یہِ چھُ یہِ گُلِستانَس باقٕے ٹی وی چَنلَن تہِ ووٚن اَسہِ کہِ اَتھ کیٛاہ, اگر یِم علامات چھِ اَتھ کیٛاہ احتِیاط چھُ کَرُن, تہٕ اَمہِ سۭتۍ بَچنہٕ خٲطرٕ پَنُن چاروٲے کِتھ کٔنۍ بَچاووکھ أسۍ اَمہِ نِش. سۄ چھِ اَکھ ڈِپاٹمٮ۪نٛٹ چھُ اَکھ مُہِم اَکھ جٲری, سُہ چھُ تھرٛوٗ پَبلِسِٹی وِنٛگ أسۍ کَران, تہٕ سُہ تَتھ چھُ یِہوٚے کٲم آسان کہِ اٮ۪ویرنٮ۪س دِنۍ لُکَن. باقٕے اَسہِ کوٚر پَنٕنۍ فیٖلڈ ویٹٕس چھِ, پیراویٹٕس چھِ, سون چیٖف اینمل ہسبنڈری آفِسر, تِمو کٔر بٕلاک لیولَن پٮ۪ٹھ اٮ۪ویرنٮ۪س کیمپٕس, تہٕ لُکھ کٔرِکھ اٮ۪ویر. زینت صاحبہ چھِ اَسہِ بڈگامہ پٮ۪ٹھ, زینت صاحبہ, تہٕ یِہُنٛد سوال رَٹو گۄڈٕ أسۍ. ہیلو زینت جی, تُہۍ چھِو حظ لاینہِ پٮ۪ٹھ؟ اسلام علیکُم. ہاں فرمایے, کیٛاہ جاننا چاہتے ہیں آپ؟ سر, یہِ اَسہِ حظ چھِ گاو, تٔمِس چھِ گٔمٕتۍ آلموسٹ 5 رٮ۪تھ چھِ گٔمٕتۍ حظ تٔمِس پیٛامتہِ, مگر تٔمِس حظ گٔے لگ بگ 10-12 دۄہ حظ ہنٛگتہٕ منٛگَے چھِ دۄد پھٹان, سُہ چھُنہٕ بَنان کارنٕے. یُتھُے أسۍ ہٮ۪وان چھِ کَرُن سُہ کارُن, ہیٖٹ اَپ کَرُن, سُہ چھُ پھٹان. وۄنۍ چھِ آسان سُہ فُل کارنٕے, تہٕ سُہ چھُ یِوان پھٹان حظ. 5 رٮ۪تھ چھِ گٔمٕتۍ تٔمِس؟ آ, 5 رٮ۪تھ حظ چھِ. بیٚیہِ چھا کَم دار دَرمٕژ کِنہٕ وٕنہِ؟ نہ نہ, ہُتھ کٔنۍ حظ چھُ ٹھیٖک. اَسہِ حظ کوٚر ڈاکٹر تہِ کَنسَلٹ, تِمو دوٚپ یہِ چھُ ٹھیٖک, ہنٛگتہٕ دَوا تہِ حظ دیُت, فرق آیہِ نہٕ خاص کِہیٖنۍ, تی حظ دۄد حظ پھٹان, ہنٛگتہٕ منٛگَے پھٹان. کۭتیاہ کِلوٗ دۄد چھِ دِوان زینت جی؟ 6-7 حظ چھِ دِوان. 6-7, یہِ ما کوٚرُن کَم دۄد؟ گۄڈٕ ٲس دِوان زیادٕ, تہٕ آز چھِ دِوان کَمٕے, یِم تیُتھ ما گوٚو کیٚنٛہہ؟ ییٚلہِ حظ گۄڈنٮ۪تھ گاڑِ تِمن دۄہَن ٲسٕس دِوان زیادٕ, پَتہٕ چھِنہ کَران وارٕ وارٕ یِم کَم. دۄدَس چھا رنٛگ ما چھُ بدلیومُت دۄدَس؟ اَتھ نہ, بِلکُل حظ صاف تِتھُے رنٛگ, مگر یِہوے پرٛابلِم حظ گوٚو, پھٹان چھِ ہنٛگتہٕ منٛگَے چھِ پھٹان. شُکریہ سوال کَرنہٕ خٲطرٕ, بوٗزتو ڈاکٹر موہی صاحب.
اتھ حظ ہیٚکن واریاہ وجوٗہات ٲسِتھ. گۄڈنیُکُے مین یُس ریٖزن ہیٚکہِ ٲسِتھ میسٹایٹِس ہیٚکہِ ٲسِتھ. یِمن چھُ دۄدس ٹیسٹ کرناوُن سُہ وٕچھناوُن کہِ یہِ چھا ٹھیٖک کِنہٕ یہِ چھُ خراب. اگر خراب چھُ تیٚلہِ چھُ ایٚکاڈِنٛگلی ٹرٛیٖٹمینٛٹ. بیٚیہِ چھِ ہیٚکان بیٛاکھ چھِ یۄس ہاے لیکٹِنٛگ یا یِم وۄنۍ پننِس پٲداوار کِس پیٖک کِس صلاحیتس پٮ۪ٹھ آسن آمٕژ آسہِ گاو آمٕژ تتھ منٛز چھُ کیٖٹوسِس تہِ اکھ اِمپارٹنٹ یتھ منٛز آسان یتھ سُہ ہیٚکہِ أمِس تہِ ٲسِتھ. بیٚیہِ باقٕے کانٛہہ تہِ میٹابولِک ڈِزیٖز کانٛہہ تہِ نیوٗٹرِشنل ڈیفِشنسی کوٚی بھی یہِ یِم ہیٚکن سُہ وٕچھنٲوِتھ یہِ کیاہ چھِ تتھ ونان پننِس نزدیٖکی اینمل ہسبنڈری سینٹرس پٮ۪ٹھ تتٮ۪ن وٕچھناوان یِم دۄدس کرناوان ٹیسٹ تہٕ ایٚکاڈِنٛگلی میلہِ یِمن پنُن پتہٕ ٹریٖٹمینٹ تہِ. کُنہِ وِزِ چھُ آسان کہِ أسۍ چھِ وٕچھان کہِ أسۍ چھِ ٹریٖٹمینٹ دِوان مگر گاو چھنہٕ ریسپونڈ کران کینٛہہ. أسۍ چھِ یوٗجؤلی وٕچھان مطلب کہِ دۄد چھُنہٕ ٹھیٖک گژھان کینٛہہ. تمہِ وِزِ چھُ اسہِ پتہٕ أسۍ اینٹیبیاٹِک سینسٹِوٹی ٹیسٹ تہِ کرناوان ییٚمہِ سۭتۍ أسۍ وٕچھان چھِ کہِ أمِس کُس دوا لگہِ سُہ ٹیسٹ. تتھ ٹیسٹس چھِ 48 گٲنٛٹہٕ لگان. تِم ہیٚکن یِم أکِس سٹرایل والہِ منٛز کٔرِتھ بوتل اکھ شیٖشو بوتل چھِ یِمن کارٕنۍ یتھ منٛز سۄ گرٛیکناوٕنۍ پتہٕ تٔتھۍ یتھ منٛز سیمپٕل تٔتھۍ سوزُن. تِم ہیٚکن کُنہِ تہِ گۄڈٕ وَنہٕ بہٕ یِمن کہِ یُس یِمو پرابلِم ؤنۍ یِتھ کٔنۍ ڈاکٹر صٲبن ووٚن کہِ مےٚ باسان موسٹ پرٛوبلی یہِ آسہِ سب کلنِکل میسٹایٹِس. دۄد پھٹُن چھُ سب کلنِکل میسٹایٹِس تہٕ اتھ چھُنہٕ ہُش مُشس منٛز دوا دِنۍ کینٛہہ. یِم تُلن یِتھ کٔنۍ ڈاکٹر صٲبن ووٚن سیمپٕلن یِم کرناون ٹیسٹ اے ایس ٹی کرناون یِم بڈگامہِ روزان. بِلکُل اَسہِ چھِ ہر مےٚ ووٚن تۄہہِ پٔتمِس پروگرامس منٛز تہِ ہر ڈِسٹرکس منٛز چھِ اَسہِ پنٕنۍ لیب فنکشنل ییٚتہِ لگ بگ آلموسٹ سٲری ٹیسٹ چھِ گژھان. اگر یِمن تمہِ پتہٕ تہِ کانٛہہ پرابلِم آسہِ یِم کرن اَسہِ سۭتۍ رٲبطہٕ یا یِم ہیٚکن زکوٗر آیِتھ. تَتہِ چھُ اَسہِ بوٚڑ بار رِسٲرٕچ اِنسچوٗٹ. تَتہِ تہِ ہیٚکو أسۍ اتھ ٹیسٹ کٔرِتھ. بڈگوم چھُنہٕ زیادٕ دوٗر کینٛہہ. تہٕ تتھ کیاہ ٹریٖٹمینٹ آسہِ سُہ کرو أسۍ یِمن پرسکرایب یُتھ زَن یہِ یِہنٛز پرابلِم گژھِ سالو. یُس یہِ ویکسیٖنٕچ کَتھ ٲسۍ أسۍ کران لمپی سِکِن ڈِزیٖز مُتعلِق, یہِ ویکسیٖن چھا ییٚتہِ تَیار ہیٚکان سَپدِتھ کِنہٕ یہِ چھُ پیٚوان نیٚبر؟ نہ حظ, اَسہِ یہِ چھُنہٕ سٲنِس مطلب سِٹیٹس منٛز چھُنہٕ یہِ پروڈیوٗس گژھان کینٛہہ. اَسہِ پیٚو یہِ اَنناوُن نیٚبر ہیسٹر کَمپٔنی احمد آباد. تَتہِ توٚت کوٚر اَسہِ. تَتہِ اَنو اَسہِ وٕنِس تام أنۍ اَسہِ 800,000 ڈوز آیہِ اَسہِ نِش. یَتھ منٛز مےٚ گۄڈَے ووٚن کہِ 400,000 تہٕ لگ بگ 60-70,000 ڈوز کٔرۍ اَسہِ یوٗز. باقٕے ڈوز چھِ ہم سانٮ۪ن فیٖلڈ فنٛکشنرین نِش, چیٖف اینمل ہسبنڈری آفِسرَن نِش, بٕلاک ویٹنری اسِسٹنٛٹ سٔرجَن نِش چھِ آلریڈی تِم ڈوزِز. تہٕ مٔزیٖد چھِ اَسہِ بیٚیہِ 2,00,000 ڈوزِز کٔرمٕتۍ آرڈر. وی آر ایٚکٕسپیکٹِنٛگ کال ہمے مِلہِ. محمد شفیع صٲب چھِ اننت ناگ پٮ۪ٹھ حظ کال رایس لاینہِ پٮ۪ٹھ. یِہُنٛد سوال رَٹو أسۍ. ہیٚلو ہیٚلو. اسلام علیکُم. وعلیکُم السلام شفیع صٲب, تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ بِلکُل بِلکُل. اَسہِ حظ چھِ گاو واریاہ جِناب ترٛٮ۪ن رٮ۪تن. أسۍ ہٮ۪کو أمِس اِنجَکشَن کٔرِتھ. اچھا, اَپٲرۍ یہِ بٮ۪مٲرۍ ما چھِ اَپٲرۍ ییٚمِچ أسۍ کَتھ چھِ کَران؟ کیٛاہ تُہٕنٛدِس علاقَس منٛز ما بٮ۪مار چاروٲے؟ نہ حظ نہ, اَپٲرۍ چھَنہٕ یہِ بٮ۪مٲرۍ کیٚنٛہہ. شُکُر چھُ اللہ تعالیٰ سُنٛد. یہِ کیٛاہ بوٗز تۄہہِ ڈاکٹر صٲب وَنان ترٛےٚ رٮ۪تھ چھِ گٔمٕتۍ چھِ کَمدار تہٕ تَس ہیٚکہِ نہٕ یِم ویکسیٖن؟ بِلکُل حظ, مےٚ ووٚن نہ گۄڈے کہِ یِم ہیٚکو کٲنٛسہِ تہِ اینِمٕلَس چھُ اَسہِ ویکسیٖن کَرُن. چاہے لیکٹیٹ یِم دۄد چھُ دِوان, چاہے وٲلوِن چھُ, بوٚڑ چھُ, لۄکُٹ چھُ, ویکسیٖن چھُ کَرُن پرٛٮ۪تھ کٲنٛسہِ. یُس اَسہِ ہیٚلدی اینِمٕل چھُ ییٚمِس نہٕ اِنفیکشَن چھُ گوٚمُت تٔمِس چھُ ساروی کھۄتہٕ بوٚڑ بَچاو کہِ أسۍ کَرو یہِ ویکسیٖن. پَنٕنۍ چاروٲے بَچاووکھ اَمہِ بٮ۪مارِ نِش. یِمو اگر ووٚن کہِ سٲنِس علاقَس منٛز چھَنہٕ وٕنہِ, مےٚ چھُ باسان کہِ یِمَن پَزِ وٕنکیٚس گۄڈنیٚتھٕے رجوٗع کَرُن اینِمٕل ہَسبنٛڈری ڈِپاٹمٮ۪نٛٹَس منٛز, گۄڈنیٚتھٕے کرناوُن پَنٕنۍ سٲری چاروٲے یِم چھِ تِمن ویکسیٖن کرناوُن تاکہِ یِم بَچن اَمہِ خطرناک. آسان یِم زَن یِمن چاروایَن سۭتۍ کران, چاہے دۄد چھِ وٕچھان, یِمن پھل چھِ دِوان, گاسہٕ چھِ تراوان, صفٲیی چھِ کران, تِمن ما کیٚنٛہہ احتمال روزان اَمہِ بٮ۪مارِ ہُنٛد, اَمہِ وایرَسُک؟ وٕنیُک تامَتھ چھُنہٕ اَمہِ ڈِزیٖز ہُنٛد زوٗناٹِک پوٹینشَل آمُت ایسٹیبلِش کرنہٕ کیٚنٛہہ. حالانٛکہِ واریاہن جاین پٮ۪ٹھ مطلب یِم اونٲرٕس ٲسۍ تِمو ووٚن دوٚپُکھ کہِ اَسہِ تہِ ہسا گٔے تِم پاکس لیجنز یِتھ پٲٹھۍ ییٚتہِ چھُ, مگر وٕنہِ آو نہٕ اَمیُک یہِ ایسٹیبلِش کرنہٕ. پۄختہٕ ثبوٗتا چھُنہٕ کیٚنٛہہ. تہٕ اِنفیکٹ اَسہِ چھُ تٔمِس نفرس أکِس دۄن تِمو ووٚن کہِ مے بی تِمن ما آسہِ بدل کانٛہہ اِنفیکشن. تہٕ مگر یہِ بِکاز آف ایل ایس ڈی وٕنہِ ہیوٚک نہٕ یہِ ایسٹیبلِش گٔژھِتھ تھرٛوٗ آوُٹ دَ وٲلڈ. مطلب وٕنہِ چھُنہٕ اَمیُک زوٗناٹِک پوٹینشَل آمُت کہِ یہِ چھِ ہیٚکہِ اِنسانن تہِ تٔرِتھ. وٕنہِ چھُنہٕ اَمیُک یہِ ایسٹیبلِش. احتِیاط چھُ کَرُن یِم زَن اٮ۪ٹینڈنٛٹ یِم زَن اگر بٮ۪مار چاروٲے آسہِ تٔمِس یِم زَن تُلان ترٛاوان چھِ یا باقٕے اَتنَس تِمن ما کیٚنٛہہ احتِیاط؟ تِمن چھُ پانہٕ صاف صفٲیی تھاوُن اَتھ. مطلب اگر تِم اِنفیکٹِڈ چاروٲیِس اَٹٮ۪نٛڈ کَرن, پَنٕنۍ اَتھان وَتھان چھَلُن, گٕلَوٕز کَرٕنۍ یوٗز,
اگر تمن کیا آئے من دوا چھ دون یا کافی چھ کیا سا دون گلاوز کرن یوز ماسک کرن یوز احتیاط گو ضروری احتیاط ضروری ہے سب لوگوں کے ہاتھ چھ نہیں تو زونٹ ضرورت پوٹنشل کیا کہ یہ چھ نہیں مطلب یہ اس ثبوت ہو کیا کہ یہ اس چھ انسان سے انسان پر چار ہے چار ہے پر انسان اس لار تو چھ نہ اس اس نے پروف آو نہ کہا یا سائنٹیفکلی چھ نہ پروڈ کیا باقی احتیاط چھ ضروری تو سو احتیاط پاس تمن کرن مطلب ان ساتھ تم یہ اٹینڈنٹس بالکل صاحب چھ ضروری اٹینڈنٹن اٹینڈ کران تم خیال تھان اگر تم بیمار جانورس اٹینڈ پہ تم ہیلدی جانورس نش گورس آف انفیکشن بنان باقی یا خاص کر اینمل ہسبنڈری اہن حا تم اینمل ہسبنڈری ڈاکٹر صاحبان یا تم آلریڈی آمت غلام رسول صاحب غلام رسول وانی صاحب لار گاندربل پہ لائنہ پہ کالر تو وچو کیا زان ہلو السلام علیکم وعلیکم السلام غلام رسول صاحب تو چھو ٹھیک جناب رتو صاحب ٹھیک صاحب چھو الحمدللہ شکر اللہ تعالی سن تو چھو ٹھیک صحت سان جناب جناب صحت تے نو پتہ سن پرابلم سی گو پرابلم یہ ہوئی ہن کنے شل نہیں سی تے نہیں اپر کیا چھ پرابلم تو ہن دس علاقہ پرابلم ہن اپر چھ اکی نہ تھس ٹریٹمنٹ باقی چاروائن کور ویکسین نارمل شکریہ غلام رسول صاحب سوال کرنے کے لیے مبارک چلو گاؤ بچے پوسا لوگمت مگر خدا سند شکر تہ بچے گاؤ ون تمس تھوڑا زخم وخم تر گو زیادہ اینٹی بایوٹک دن ضرورت کی تر گو یہ ٹاپکل کرن یوز سپرے کرن یوز اوئنٹمنٹ وغیرہ صاف صفائی ڈریسنگ کریں باقی اس بڑی ہند مسل گھن نزدیکی پنس سینٹرس پہ تین ڈاکٹر صاحب یون ویٹنری لار لار بی ایس لارس نش گھن سو دی نظر سو وچی سرجیکلی کروا سٹریٹ کن ود بی کیا مطلب ٹیکنیک کرن یہ تم کرن پانے یت کن چھ پانے کرن کی یا کنسی انڈ سات چھ امس کرنا صحت ویت کی ڈاکٹر صاحب نش گھن ویٹنری ڈاکٹر صاحب وچ سو کر سرجیکل ٹریٹمنٹ کیا سہ کر پانے یا مسئلہ کیونکہ پروگرام چلان تو کال تہ رٹان تو اہم اینونسمنٹس واتن اس پیغام اخ وات پن ناظرین تان یہ کہ آتوار پہ زن ان واجن آتوار شام ساڑھے ست پہ اٹھن تان چل خصوصی اخ پروگرام اس کر گونگل سہ کر کراو تات مز یہ مختلف زن اس سکسس سٹوریز سان نوجوان ہز ایگریکلچر تو ایلائڈ سیکٹرس دوران تہذ درشا تہذ تاثرات آم ان تہ تین وات بڑے سپیشل پروگرام اس زن وساطت اشتراک کران اس جموں اینڈ کشمیر کسان ڈیولپمنٹ بورڈ تم تو بی گئی ڈی ڈی کشر یہ اشتراک تھی وزو ضرور یہ پروگرام اتوار دہ شام ساڑھے ست پہ اٹھن تان تو پہ دزو اس فیڈ بیک تو تہ کت لوگ یہ پروگرام یا ات مز مہن قسم کان چینج کرنی ضرورت تبدیلی کرنی ضرورت اس روز تہذن رائے ہند روز اس سٹھا انتظار شکریہ ڈاکٹر صاحب اس پہ اچھا پرومو چونکہ نہائی ڈائریکشن کی پرومو تو امی چلاو وچتو تو یہ پرومو تو سپدتو محسوس کر گونگل سوئی کر کرا اس کر گونگل سوئی کر کرا اس کر گونگل سوئی کر کرا
واقعی سٹھا صحیح چھو کہ یس کر گنگل سوئی کر کراو یس محنت کر سوئی ہے کہ فال تمیو کھیت تو ایت یوزن یہ اک فارمولا چھو یہ چھو اپناوین ویٹنری سیکٹر اسمز تو چونکہ ان کے نسی یہ بیمویر پرہ طرف یہ پریشان چھو گمیت سوئین چاروے رچن ویل تا ایم خطر ایت پر تو فرمو ہو وریا احتیاطی تازی پیر چھو کرن محمد اسلم صاحب چھو پاپ رپیٹ ایس کارل لائنی پیٹ ایم ہن سوالو چھو اس کیا چھو ہلو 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 السلام علیکم اسلم صاحب السلام علیکم ٹھیک پڑے الحمدللہ تو چھو ٹھیک پڑے اہا ٹھیک پڑے اصل پڑے فرمائے تو کیا چھو تے جان مز رنگ پاپر سو بر پڑ اچھا اگر گا پت مر گیا مرا ہفتہ دو ہفتہ برم وا ہاں تے گیا مولی سٹورا پتہ کی چھ چھیے اچھا مگر دوت کو نہیں سب کام دوت کرن کام بیمار کیا اس یار گیا مولی گئی مس ہفتس کھنڈ یہ میں اس جیسے ایل ایس ڈی اس کا اچھا یہ اس نے کیا یہ چھنا پاپ رسمس کیا دلیل چاہیں بیمار ہیں زور اچھا تقریباً 30% ورتے اچھا وہ کون کون چھا ورتے تو بوجھتا اس تے وانا چھ دوجش پیداوار کرن کام تا مس کیا ہکن ایم کرے ڈاکٹر صاحب تو ایک کوئی ایڈوائس من دیت سومبر پاپر گئے سپانتی اچھا تو تچ شکر خدا اس کن تے اس کنٹرول اس مس جت پٹی مو تے وہ ہاں تو جا دو سن تے سومبر کے باقی وہ نہیں مو کہ اس سے گا تم سا گئی بمولی گئی تے بالکل بے کرن دوت کام بے کرن دوت کام نیچرلی ان سے تے بمولی گئی تے بس کھومت کام ڈیفیشنسی گسن تے تے تم سی تے اس تم دوت کرمت کام میں بیمار دوران اس بھی اینٹی بایوٹک اینٹی بایوٹک کو مدا استعمال تم سی تے کہ ملک ڈراپ گچت تے یمن چن گاوی زور کے یم گشن پن نزدیکی یاسی سینٹر اس پر تے ڈاٹ سب یمن کو ڈاٹ سب نزدیک تے می باسن یمن اس رتنی پورا بالکل تے یم گشن تور تے کرن تم سے رت تم لکھن دوا ہن یا پاپرس پر چ من بلاک بلاک رت کے اپ سے تے ڈاٹ مدشر صاحب ہے بڑا کمپٹنٹ ڈاکٹر تے منیش گشن تم کرن ایڈوائس تو انشاءاللہ سگی بے پنس ات یوتا یہ دو دس دیون سکر بے یہ اسی گین واپس پروڈکشن اس پر سے انشاءاللہ تھی انشاءاللہ ڈاکٹر چونکہ بچو سرد موسم یہ نو ول کیا مچ ہے تی تدبیر اس من خاص کر ہم زن دو دس دیون گو چ یا یہ میں بھی مار گو چ من مشکل خاص احتیاط اس کرن وہ وند کھترس وند اس مچ یوزولی اس وشان کی گرینز چ گسان یمن گسان کام اس وچھن کہ وائٹمن اے ڈیفیشنسی گس نشن اس یمن دن گس نہ کی یوز ہیو چھ اس کرن یا سائلیج چھ اس آسان سو چھ اس یمن پرووائڈ کرن یمن وائٹمن اے ڈیفیشنسی چھ پریونٹ کرن کیس کہ وائٹمن اے ڈیفیشنسی سۭتۍ چھ واریہ زیادہ بیماری گسان یت مز اس وچھو ون کیس کہ ایل ایس ڈی تہ چھ اکھ یہ چھ اکھ ایپتھیلیو ٹراپک وائرس مطلب یہ چھ ایپتھیلیل لائننگ پٹھ یہ اٹیک کرن وائرس سو اگر اتھ مز وچھ اس ایم وائٹمن اے اے تہ اکھ پریونٹو رول سو چھ اس مین بے چھ ہیلتھ ہائیجین کرن مینٹین کہ مطلب ریسپریٹری ایلیمنٹ سے زیادہ گسان یم یم خیال تھاون یہ صفائی تھاون صاف صفائی بے یہ کیش تھ ونا وینٹیلیشن ہوند چھ اس خاص خیال تھاون فردوس احمد صاحب چھ اس پلوامہ پٹھ اس کال لائن پٹھ تہ ہن سوال اٹو لس ہلو السلام علیکم فردوس صاحب السلام علیکم وعلیکم السلام ٹھیک پٹھ چھ اس اہن حظ ٹھیک پٲٹھۍ الحمدللہ فرمٲے تو کیا چھ تۄہہِ زانُن حظ ڈاکٹر صٲب اسہِ ٲسۍ رِلیٹِڈ کتھ کرنی سِم ڈِزیٖز چھِ نہ حظ اگر وٕنکیٚنَس یَتھ یَتھ پٮ۪ٹھ یِم واریاہ زیادٕ ایل ایس ڈی ٲسۍ رِلیٹِڈ حظ اَسہِ تہِ گٔے کینٛژھن گٲوَن حظ ڈیتھ یَتھ گامَس منٛز حظ اچھا تہٕ یِم یُس زَن ڈِپاٹمنٹ کہِ طرفہٕ کانٛہہ گایڈ لاین چھِ آمٕژ ڈاکٹر صٲبَن آمژٕ کَران اَتھ رِلیٹِڈ پرٛووایڈ تہٕ بیٚیہِ کانٛہہ اگر اَتھ رِلیٹِڈ تھوڑا بہت کینٛہہ مطلب پروگرامز گژھان یِم لُکھ یِم تھوڑا جمع کرنہِ حظ ڈِپاٹمنٹ ایویرنیس پروگرامز ہاں ایویرنیس پروگرام ایگزیکٹلی تہٕ تُہۍ رِلیٹِڈ اوس مےٚ تھوڑا بہت زانُن حظ یِم چیٖز یِم آیا نظرن منٛز تھاونہٕ کِنہٕ یِن اتھ فردوس صاحب آز تہ سن کوشش یہ ازک پروگرام خداو مقصد تہ یہ چونکہ اس یل بوز یہ بیمار پھیلیم لکھ تشویشس مز تمہ کن کور آز آرگنائز اس یہ پروڈیوسر صاحبن آز یہ پروگرام سپیشل پروگرام اتھ ایل ایس ڈی یس متعلق تاکہ تہ گھو زیادہ زانیاب یم زن اس چاروے رچھن وج تمہ غرض خاطر جوائنٹ ڈائریکٹر صاحب تہ بہت یہ پروفیسر موہی صاحبہ تہ بہت تفصیل آئے ات
پوائنٹس پہ ذکر کرنے تو اس پور گاؤں ووو تھی تو ات متعلق کرو اس ڈاکٹر صاحب گزارش کہ ات گیا ویکسینیشن ات پلوام علاقہ مز ویکسینیشن چلان ڈاکٹر صاحب آلریڈی وون کہ ویکسینیشن کریں 100% اینمل کور ہیلدی اینمل تو نہ گھن سوال باقی وون میں کہ ات لگ تھوڑا ٹائم بالکل تک مین پاور تھوڑا کمی اہم ایٹ اے ٹائم ہر گام کور باقی باقی کام اس لیے وانا کہ وار فٹنگ دوسن پہ ویکسینیشن کریں گامن تھوڑا صبر کرنے کی ضرورت ان شاء اللہ کرو ہر کان اینمل کرو ویکسینیشن اچھا ٹارگیٹ وون میں تھی گوڑے اس ٹائم میلومت پانچ نومبر تین پنس ایڈیشنل چیف سیکرٹری فائنانشل کمشنر ایگریکلچر پروڈکشن ڈپارٹمنٹ تم اوتر پنچمی میٹنگ تم پانچ نومبر تک کرو تھی ویکسینیشن کمپلیٹ پور ویلی مز ان شاء اللہ پانچ نومبر تک کرو کمپلیٹ ہر گھرس ہر چاروی نش وات سون ٹیم مگر تھوڑا زر دہ صبر کرنی ضرورت پن نظرین کہ یوتھ تشویش تہوار امی بمار ہند تو پن چاروائن ہن فکر مسان برابر یہ فکر کہ بھائی چاروائی گھس ٹھیک گھن تاز ونکس پتا اک گاؤ اکہ گھر بنیاد گاؤ ات پہ پور گھر یل بمار گھان بڑ پریشان گھان گھر وول تمس زیادہ ہان یہ یہ ملت کی ڈاکٹر صاحبہ مہی صاحبہ اس ونتو ویم زن ونکس احتمال کی خاص ام علاوہ کھانا تس بمار سان چاروائن مز ونکس یس متعلق آگاہ کرن تھی سن ناظرین تک تھی آگاہ کرت ونکس مطلب ایز سچ ونکس ہوں ونکس ونت کہ کھانا ڈزیز مطلب یہ ونکس کہ بیکٹیریل وائرل کھانا یہ مطلب خدا سند طرف آسان ہیکو ونت سان سان اتن من خالی پروینشن کنٹرول ہیکو کرو تر چیز ان پہ زیادہ سٹریس ہیکو اکس کمل بیس ہیکو ونت کہ تم ترین چیزن پہ دین پن چو چاروائی آ رچا تم دین ترین چیزن پہ اخو بیلنسڈ نیوٹریشن کھین چین پراپر پراپر ہائجین بی پراپر مینجمنٹ یت مس ونان ویکسینیشن ڈیورمنگ تم کر پراپرلی ساری تم پن امیونٹی بڑھو پن جانور تم صلاحیت روز ڈزیز فائٹ کرنے نیچرل کلائمیٹی قدرتی آفت یم سیت اس زبردست نقصان گو سانی لائف سٹاک انڈسٹری سان فارمرن گو نقصان بہ ون تم یوتا تم دکھ تم کو زیادہ دکھ سنس ڈپارٹمنٹس تاز ڈائریکٹلی وابستہ ان ست تو سون ڈپارٹمنٹ سن آفسر سن پیراویٹس چاہے کھانا تھی قدم قدم تہوی ست تہد پرابلم سو پرابلم صرف تعاون کہ تم کر سان فیلڈ ورکرس ویکسینیشن ٹیم تم سب کر تم کوپریٹ تم کرن پن تمام اینملن تم پن چاروائی چو چاروائی تم کرن تم ویکسینیٹ مگر آرام سان صبر سان بامن ضرورت کی باقی ڈپارٹمنٹ الرٹ ہائی الرٹس پہ وار فٹنگ بیسن پہ کر ونکن ویکسینیشن تو انشاء اللہ اس امید کہ اللہ تعالیٰ سی مدد ست ودن 10-15 ڈیز کرو اس یہ ٹوٹلی کنٹرول یہ ڈزیز تو یہ زن سن چاروائی پالن ول حضرات تم گھر پریشانی دور ہاں حالانکہ اس نقصان گو رب صاحب ڈاکٹر مہی صاحب تہد کرو سٹھا سٹھا شکریہ تہوی انو یور تشریف ونکس ات اہم موضوع پہ کر دوستو تہد تر شکریہ تو یہ تاو امید کہ زن سن چاروائی ونکس ات بمار تحت تم گھن ان شاء اللہ ٹھیک یہ وقت تہ گزرے بی نو وقت ونکس یوتھ انشاء اللہ بیس پروگرامس من سپد تہ ست بی ملاقات بہو اللہ تعالیٰ سوال تو دیو پور کرشی درشن ٹیمس ونکس اجازت السلام علیکم.